अस्सलाम वालेकुम दोस्तों, मैं इंतर फुके तो सलाम कबूल रिक्वेस्ट आक्षी यूट्यूब चैनल से या जनाव श्री अकबर सकर सब्सक्राइब ताकि सारे मेल फायल मेन वीडियो चे प्रथ कंस खातर स्टूडेंट नंग खातर थे इंजीनियरिंग स्टूडेंट नंग खातर थे बे पन्ने ने मां कस्टमर यूज़ या सीधे डील कराएं जे आज तो इस क्वेश्चन अर्थमेटिक प्रोग्रेस नुक यह तो मुझे क्या चुना नहीं दिन भाई दबान से क्यूर हसा चे खनान क्या चे खनान क्यूर चो एक इस ना घर वाले खानुन आत्मन ये मेम कीर खानुन वाले अन तिमो दो पे मिस घर वाले यूजन गोडनिक मीटर छ आथ मोयस 250 रुपए खाननस गोडनिक किस मीटर छ कत मीटर छ खानन सु पत अलग सवाल गोडनिक किस मीटर छ मोयस क्या छनान 250 रुपए تمہ پتہ دمس میٹرس پنژہ ترمس میٹرس پنژہ ژورمس میٹرس پنژہ صرف ہم گوڈنکس میٹرس 250 رپیہ امس کس میٹر آن پہ کھانے تو اکارڈنگلی ون سہ ٹھیک چھ بہو تہ رس کھنڈ تھوڑا ندیم صوب سو رکویسٹ کر نزدیک پہ اس بنو تھوڑا یت پہ یہ فگر تہ ٹھیک چھ کیوت کھانن چاہے پتہ امس کس میٹر کھانے سہ پہ الگ یس زن گوڈنک میٹر نا اتھ کیور کھنن وول ہیوان 250 رپیہ ٹھیک چھ یس زن دم ات پہ ہیوان پنژہ پتہ ہیوان ترمس تہ پنژہ ٹھیک چھ سوان پتہ ژورمس تہ پنژہ ہیوان ٹھیک چھ گۄڈنِکس یوت میٹرس کھننس منٛز چھِ ہیوان یِم 250 پتہٕ دٔیمِس پنژہ ترٛیٚیمِس پنژہ ژوٗرمِس پنژہ اگر أسۍ یتھ منٛز وٕچھو ٹی ون سُہ کیاہ چھُ اسہِ 150 ٹھیٖک چھا ٹی ٹوٗ بنہِ ییٚتہِ پٮ۪ٹھ یوٚتام ٹھیٖک چھا یہِ نیرِ 150 پٕلس پنژہ ٹھیٖک چھا سُہ کیاہ نیرِ 200 تہِ حظ ندیٖم صٲب پتہٕ یُس زن ٹی تھری چھُ سُہ نیرِ ییٚتہِ پٮ۪ٹھ یوٚتام سُہ کوٗتاہ نیرِ ٹی تھری سُہ نیرِ گۄڈنیتھٕے 200 پٕلس پنژہ سُہ کیاہ نیرِ 250 ٹھیٖک چھا پتہٕ زن یُس زن ٹی فور چھُ ییٚتہِ پٮ۪ٹھ یوٚتام ٹھیٖک چھا سُہ کیاہ بنہِ ٹی فور کیاہ بنہِ ٹی فور بنہِ اتھ منٛز 250 پٕلس پنژہ سُہ کیاہ بنہِ 300 سمجھ آوا گوٚو یتھ منٛز کیاہ چھُ اسہِ ٹی ون کیاہ چھُ 150 ٹھیٖک چھا ٹی ٹوٗ ٹٔرٕم ٹوٗ 200 ٹی تھری ٹھیٖک چھا 250 ٹی فور 300 ٹھیٖک چھا أسۍ وٕچھو اَسہِ چھُ وَنُن یۄس یہِ گِوُن سُچویشن چھےٚ گِوُن کنڈِشن چھےٚ یہِ چھےٚ اے پی کِنہٕ نہ فار اے پی اے پی خٲطرٕ چھُ ٹیسٹ اکھ ٹیسٹ کیاہ چھُ اتھ اتھ چھُ ٹی ٹوٗ ماینس ٹی ون گژھِ نیرُن برابر ٹی یا ٹی تھری ماینس ٹی ٹوٗ ٹھیٖک چھا یا ٹی فور ماینس ٹی تھری ٹھیٖک چھا نوٚو منٛز گژھِ أسۍ کرو وۄنۍ گۄڈنیتھٕے کہِ یتھ پٮ۪ٹھ ٹھیٖک چھا أسۍ اگر ٹی ٹوٗ ماینس ٹی ون وٕچھو سُہ کوٗتاہ درٛاو اسہِ برابر سُہ کیاہ نیرِ برابر 200 ماینس 150 سُہ نیرِ برابر 50 ٹھیٖک چھا اگر ٹی تھری ماینس ٹی ٹوٗ وٕچھو ٹھیٖک چھا سُہ کیاہ نیرِ برابر ٹی تھری کیاہ چھُ 250 ماینس 200 سُہ کیاہ نیرِ برابر 50 ٹھیٖک چھا اتھ منٛز درٛاو اسہِ سیوٚد یس ٹی ٹوٗ ماینس ٹی ون ہسا چھُ برابر ٹی تھری ماینس ٹی ٹوٗ ٹھیٖک چھا یس دَ دیر فور دَ گِوٕن کنڈِشن اِز این اے پی یۄس زن یہِ اورٕچ کنڈِشن دِژھ چھےٚ ٹھیٖک چھا گوٚو یُس یہِ اورٕچ کنڈِشن چھےٚ یہِ چھِ اے پی یَس ٹھیٖک چھا یہِ چھِ اے پی یِتھٕے کٔنۍ روزو أسۍ کَنٹِنیوسلی اکھ کوسچن کران ییٚمہِ ساتہٕ موقعہٕ میلہِ ٹھیٖک چھا مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھژِ میانٮ۪ن وٕچھن والٮ۪ن پسنٛد باقٕے وسلام